وزِ اتق المحارم، حرمہ حرام کامیو نِش بچٲوزِ پنُن پان۔ تکن اعبد الناس۔ اے ابو ہریرہ رضی اللہ تعالیٰ عنہ، اتق المحارم، حرام کامیو نِش بچٲوزِ پان۔ تکن اعبد الناس۔ اگر فرضٕے یوت آسکھ ادا کران، تہجد آسکھ نہٕ پران، نوافل آسکھ نہٕ ادا کران، مگر ییٚلہِ ہور حرام کامیو نِش بچایکھ پنُن پان، اعبد الناس، بڑٮ۪ن عبادت گزارن اندر کری شمار رب العالمین۔ یہِ چھُے نہٕ ژےٚ دُنیاہُک کانٛہہ عام انسان ونان، یہِ چھُے نہٕ ابراہیم صٲبُن تہِ کلام، یہِ چھُے نہٕ اسماعیل سُنٛد تہِ فرمان، یہِ چھُے فرمان محمد رسول اللہ۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد رسول الله صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وعن أبو هريرة رضي الله تعالى عنه قال: قال رسول الله صلى الله عليه وسلم: من يأخذ عني هؤلاء الكلمات فيعمل بهن أو يعلم من يعمل بهن۔ فقال أبو هريرة: أنا يا رسول الله. فأخذ بيده فعد خمسا وقال: اتق المحارم تكن أعبد الناس، وارض بما قسم الله لك تكن أغنى الناس، وأحسن إلى جارك تكن مؤمنا، وأحب للناس ما تحب لنفسك تكن مسلما، ولا تكثر الضحك فإن كثرة الضحك تميت القلب. أو كما قال عليه الصلاة والسلام. اللهم اجعل القرآن ربيع قلوبنا ونور أبصارنا وجلاء أذهاننا وشفاء صدورنا. يا شافي الأمراض اشف أمراضنا، يا أرحم الراحمين ارحم حالنا، ارحم حالنا، ارحم حالنا، وارحم عيالنا، وارحم عيالنا، وارحم أولادنا، وارحم المسلمين في كل مقام. اللهم أعز الإسلام والمسلمين. اللهم احفظ المسلمين في كل مقام. اللهم إني أعوذ بك من الهم والحزن والجبن والبخل وغلبة الدين وقهر الرجال. اللهم إني أعوذ بك من عذاب القبر ومن عذاب النار ومن فتنة المحيا والممات ومن شر فتنة المسيح الدجال. اللهم يا قاضي الحاجات اقض حاجاتنا. اللهم يا دافع البليات ادفع بلياتنا. اللهم يا شافي الأمراض اشف أمراضنا واشف أمراض السائلين واشف أمراض الحاضرين واشف أمراض الغائبين واشف أمراض الغائبين. يا ستار استر عيوبنا واشرح صدورنا ويسر أمورنا وحصل مرادنا. يا رب حصل مرادنا، حصل مرادنا وتب علينا إنك أنت التواب الرحيم. رب ارحمهما كما ربياني صغيرا. اللهم اغفر لنا ولوالدينا وارحمهما كما ربياني صغيرا. واغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. تمام قسمٕکۍ حمد و ثنا، تعریفات و تہلیلات، بزرگی تہٕ برتری خالق ارض و سما، مالک ذر و ذرات، حی القیوم، وحدہ لا شریک پروردگار عالمینس، ییٚمِس نہٕ نہ ابتدا تہٕ نہ انتہا، پننٮ۪ن عظیم صفت مبارکن، پننٮ۪ن اعلیٰ اسماء مبارکن اندر لا شریک آسنس سۭتۍ سۭتۍ، یعنی ربس یِم صفت مبارکہ تِمن اندر لا شریک، ربس یِم اسماء الحسنیٰ تِمن اندر تہِ لا شریک، تتھ سۭتۍ سۭتۍ الوہیتس تہٕ ربوبیتس اندر تہِ لا شریک حضرت اللہ جل جلالہ جل شانہ۔ تعریف ربانین تہٕ تمہیدات حقانین، تسبیحات و تہلیلات سبحانین سۭتۍ سۭتۍ مجلس متبرک تہٕ مبارک بناونہٕ خٲطرٕ ربس زارٕ پار، عرشٕکۍ آگہٕ، جمعہ چھُ عظیٖم دۄہ۔ جمعہس اندر خطبہ جمعہ کِس موقعس پٮ۪ٹھ واتناو سانہِ طرفہٕ درود و سلام، درود و برکات، درود و رحمت بر ذات اقدس و اطہر جناب محمد رسول اللہ، صلوات اللہ وسلامہ علی حبیب المصطفی۔ اللهم صل وسلم وبارك على حبيب المصطفى نبينا محمد وعلى آله وصحبه أجمعين۔ حمد و ثنا تہٕ درود و سلام پتہٕ یِمو أسۍ ڈائریکٹ پننِس موضوعس پٮ۪ٹھ، تتھ کلامس پٮ۪ٹھ، تتھ نصیحتس پٮ۪ٹھ، تتھ وصیتس پٮ۪ٹھ، تتھ مبارک تہٕ مفید کلامس پٮ۪ٹھ، تتھ عظیٖم وظیفس پٮ۪ٹھ، یُس درٛامُت چھُ از دہانِ درفشانِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یُس درج چھُ کوٚرمُت شیخ البانین رحمہ اللہ پننہِ کتابہِ سلسلۃ الاحادیث الصحیحہ اندر، اور اتھ سۭتۍ چھُ امام ترمذیین پننہِ ترمذی شریف کتاب جامع ترمذیس اندر شیخ البانی رحمہ اللہ چھُ حسن درجُک حدیث دیُتمُت قرار۔ حدیثُک راوی چھُ جناب ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ یہِ مختصر زندگی، کُل لگ بھگ 5 ؤری زندگی گُزٲر پیش پیش در خدمت رسول رحمت صلی اللہ علیہ وسلم، اور یِمن 5 ؤرین ہٕنٛدٮ۪ن لمحاتن اندر، تربیتس اندر، تعلیمہِ اندر نیون سُہ شرف حٲصِل کٔرِتھ کہِ یہِ بنیو امیر المومنین فی الحدیث۔ تمام حدیث کٮ۪ن بوزن والٮ۪ن، روایت کرن والٮ۪ن صحابن اندر گۄڈٕنِکِس نمبرس پٮ۪ٹھ یِوان ماننہٕ حدیثن ہٕنٛز، حدیث بیان کرن وول سیدنا جناب ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ مےٚ کریاو پٔتمہِ جمعہ بیان ییٚمہِ حدیثُک یہِ راوی، اتھ حدیثس متعلق شارحین حدیث لیکھان، فرماوان، كان النبي صلى الله عليه وسلم يوصي أصحابه وصايا جامعة نافعة قليلة العبارات كثيرة الفوائد والمعاني۔ ہے، یہِ ہسا چھِ پننٮ۪ن صحابن وصیت کٔرمٕژ رسول رحمت صلی اللہ علیہ وسلم، یعنی صحابن ہُنٛد جمع غفیر، نفوس قدسین ہٕنٛز جماعت، آسمانِ نبوت کٮ۪ن تارن ہٕنٛز جماعت۔ یہِ چھُ تشریف تھٲیِتھ، یِمن اندر چھُ تشریف اشرف تھٲیِتھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، شمع رسالت کٮ۪ن پروانن ہٕنٛز جماعت۔ أکِس جایہِ جمع سپدِتھ چمکن وٲلۍ تہٕ پھۄلوٕنۍ پوشن ہٕنٛز یہِ جماعت، ہمدم گوش، بے قرار تہٕ بے چین، بوزنہٕ خٲطرٕ کیٛاہ نیرِ تعلیٖم، کیٛاہ نیرِ تربیت، کیٛاہ نیرِ وصیت، کیٛاہ نیرِ احکام از دہانِ درفشانِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تس بادشاہس شوٗبہِ وندُن گاش أچھن ہُنٛد۔ تس بادشاہس شوٗبہِ وندُن گاش أچھن ہُنٛد۔ ییٚمۍ بادشاہن غم چھُ ہیوٚتمُت اُمتین ہُنٛد۔ رۄبا، أسۍ کیٛاہ بدلہٕ دِمو رسوٗلِ کریٖمس؟ رۄبا، واتناو سانہِ طرفہٕ دروٗدن ہٕنٛز گٲرۍ رسوٗلِ کریٖمس صلی اللہ علیہ وسلم۔ رۄبا، کر تِمن نصیٖبس مقامِ محموٗد۔ رب العالمین، اَسہِ آو نا دعا وننس، آتِ محمداً الوسیلة والفضیلة وابعثه مقاماً محمودا۔ رۄبا، یہِ سورُے کر عطا رسوٗلِ رحمتن صلی اللہ علیہ وسلم۔ بادشاہن غم چھُ ہیوٚتمُت اُمتین ہُنٛد۔ سُہ صاحبِ قرآن نبیَن ہُنٛد تاجور چھُ۔ تس تاجدارس لول بوٚرمُت کنڈیو تہٕ کنیو چھُے۔ تس بادشاہس لول بوٚرمُت کنڈیو تہٕ کنیو چھُے۔ ییٚمۍ بادشاہن غم چھُ ہیوٚتمُت اُمتین ہُنٛد۔ توحیٖد پولُکھ ژور کوٚت روٚٹُکھ بون۔ پسنَے بازارِ طائف تتھ گواہ چھُ۔ ییٚمۍ بادشاہن غم چھُ ہیوٚتمُت اُمتین ہُنٛد۔ ووٚنہس کیٛاہ؟ مجنوٗن ووٚنہس جاہلو، یس ناو محمد، تس ناو بٔڑِس شوٗبہِ وَندُن جانو جگر چھُ۔ یِم چھِ پننِس سردارس، یِم چھِ پننِس رہبرس، یِم چھِ پننِس رہنماہس، یِم چھِ پننِس دِل کِس قرارس تلہِ تلہِ وٕچھان۔ اما لبہائے مبارک کملے، دندانِ مبارک مُژرٲے، زبانِ مبارک یلرٲے، کلامہ درٛاو از دہانِ درفشانِ جناب محمد رسول اللہ صلی اللہ علیہ، صلی اللہ علیہ، صلی اللہ علیہ۔ کلام کیٛاہ درٛاو؟ من یأخذ عنی ہؤلاء الکلمات۔ ہیو میانیو یارو، تۄہہِ منٛز کُس خۄش نصیٖبا، تۄہہِ منٛز کُس خۄش قسمت، أمِس تقدیٖر چمکایہِ رب العالمین۔ کُس رٹہِ وظیفہٕ، کُس رٹہِ کلمات، کُس رٹہِ نصیحت؟ تھوٚد ؤتھِو، کُس خۄش قسمت رٹہِ نصیحت؟ امہِ پتہٕ عمل آیہِ، عمل کرن وٲلِس تہٕ لوٗکن باون وٲلِس دی وظیفہٕ امام المرسلین جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فقال ابو ہریرہ، یارو منٛز ووٚتھ تھوٚد ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ دوٚپُن، انا یا رسول اللہ صلی اللہ علیہ وسلم۔ اللہ اکبر۔ ابو ہریرہ ووٚتھ تھوٚد، دوٚپُن، بہٕ حض یا رسول اللہ، بہٕ حض وۄتھٕ، بہٕ حض رٹہٕ یہِ وظیفہٕ۔ فرمان، فأخذ بيدي فعد خمسا۔ دستِ مبارک سۭتۍ کٔرٕکھ تھپھ رسول رحمتن صلی اللہ علیہ وسلم۔ فرمان، فعد خمسة، پانٛژھ وظیفہٕ چھُس دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اے میانہِ یارٕ، ولہٕ نزدیٖک، اے میانہِ جگرٕ تہٕ میانہِ کرٛیٚہنہٕ ماز، ژٕ چھُکھ حدیث رٹنُک حریص۔ ولہٕ از دی وظیفہٕ امام المرسلین جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابو ہریرہ کرن بیان، دپن، بہٕ گوس کھڑا تہٕ گوس نزدیٖک، مےٚ کٔر دستِ مبارک سۭتۍ تھپھ نبی کائناتن صلی اللہ علیہ وسلم۔ فعد خمسة، پانٛژھ وظیفہٕ دِتِم، پانٛژھ نصیحت بوزم، یِم درٛایہِ از دہانہِ درفشانہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اے ابا ہریرہ، بوز گۄڈٕنیُک وظیفہٕ، اتق المحارم، حرمہ حرام کامیو نِش بچٲوزِ پنُن پان۔ تکن اعبد الناس۔ اے ابو ہریرہ رضی اللہ تعالیٰ عنہ، اتق المحارم، حرام کامیو نِش بچٲوزِ پان۔ تکن اعبد الناس۔ اگر فرضٕے یوت آسکھ ادا کران، تہجد آسکھ نہٕ پران، نوافل آسکھ نہٕ ادا کران، مگر ییٚلہِ ہورٕ حرام کامیو نِش بچایکھ پنُن پان، اعبد الناس، بڑٮ۪ن عبادت گزارن اندر کری شمار رب العالمین۔ یہِ چھُے نہٕ ژےٚ دُنیاہُک کانٛہہ عام انسان ونان، یہِ چھُے نہٕ ابراہیم صٲبُن تہِ کلام، یہِ چھُے نہٕ اسماعیل سُنٛد تہِ فرمان، یہِ چھُے فرمان محمد رسول اللہ۔ یہِ چھُے تٔمِس صاحب، یہِ چھُے تِمن صاحبن ہُنٛد کلام۔ یہِ چھُے تِمن صاحبن ہُنٛد فرمان، یِمن صاحبن متعلق ربن دوٚپُے، فرموُن، ما آتاکم الرسول فخذوہ وما نہاکم عنہ فانتہوا۔ یِمن صاحبن متعلق امام ابو حنیفہ رحمۃ اللہ علیہ فرمو، میون کلام ہیٚکِو رٔٹِتھ تہِ، ہیٚکِو ترٛٲوِتھ تہِ۔ میون فرمان ہیٚکِو رٔٹِتھ تہِ، ترٛٲوِتھ تہِ، دۄنوٕنی صوٗرتن اندر مسلمان۔ مگر اگر اکہِ لٹہِ ؤنِو، بہٕ رٹہٕ نہٕ فرمان محمد رسول اللہ، ناکام تہٕ نامراد، ناکام تہٕ نامراد۔ اوے مےٚ یوت نماز پرن والو، یہِ چھُ تِہُنٛدُے فرمان، یِمن عرشہِ پٮ۪ٹھ اعلان کوٚر رب العالمینن، ان کنتم تحبون اللہ، اگر تُہۍ ژھانڈان چھِو پنُن پالن ہار، اگر تُہۍ یژھان چھِو اسہِ تہِ گژھِ رۄب سٕنٛدِ رویہِ مُبارکٕچ کرُن دیٖدار، فاتبعونی یحببکم اللہ، تیٚلہِ چھُو پتہٕ پتہٕ پکُن با محمد رسول اللہ صلی اللہ علیہ۔ یِمنٕے صاحبن ہُنٛد کلام، اے جمِ غفیر منٛز تھوٚد وۄتھن والہِ، بوز، اتق المحارم تکن اعبد الناس۔ حرام نِش بچٲوزِ پنُن پان، بڑٮ۪ن عبادت گزارن اندر لیکھی پروردگار عالمین۔ اے عرشٕکۍ آگ، کھول تہٕ قرآن، وَن تہٕ کیٛاہ چھُ حرام؟ رۄب دَپان، یہِ تہِ وَنہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ در سورۃ الانعام، قل تعالوا اتل ما حرم ربکم، کٔرِو اعلان تُہۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ اعلان، دوٚپُکھ، ؤلِو لوٗکو، اتلو تُہۍ پٔرِو، تُہۍ ہیٚچھنٲیِو، تُہۍ سمجھٲیِو، ما حرم ربکم علیکم، کیٛاہ چھُ تۄہہِ پٮ۪ٹھ حرام کران رب العالمین؟ الا تشرکوا بہ شیئا، گۄڈٕنیُک حرام چھُ کران شرک رب العالمین۔ ییٚلہِ تُہۍ شرک نِش بچٲیِو پنُن پان، اعبد الناس، بڑٮ۪ن عبادت گزارن اندر لیکھُن رب العالمین۔ کمٕے ٲسۍ، کمٕے ٲسۍ۔ اوے چھُ ربن اعلان کوٚرمُت، قل ہل ننبئکم بالاخسرین اعمالا۔ واریاہ لوٗکھ آسن قیامت کہِ دۄہ، یِمن پہاڑن برابر، تہام پہاڑن برابر عملہٕ آسن، مگر توتہِ حض خسارس اندر یا رسول اللہ۔ کِہیٖنۍ فٲیدٕ یتھ۔ کیٛازِ؟ تِمن آسہِ اتھ عملہِ اندر ریا، تِمن آسہِ اتھ عملہِ اندر شرک۔ تِمو آسہِ سجدٕ کوٚرمُت، تِمو آسہِ پوٚرمُت، ایاک نعبد و ایاک نستعین۔ اے ربا، ژےٚ یوت بندگی، ژےٚ یوت مدد، مگر مۄکلٲیِتھ آسٮ۪کھ دوٚپمُت، امداد کُن، امداد کُن، از رنج غم آزاد کُن، در دین دنیا شاد کُن یا شیخ عبدالقادرا۔ تِمو آسہِ نمازِ منٛز پوٚرمُت، ایاک نعبد و ایاک نستعین، مگر نماز پٔرِتھ آسٮ۪کھ دوٚپمُت، یا رشمٲلۍ المدد۔ یہِ سورُے آسہِ ضایع۔ ہل ننبئکم بالاخسرین اعمالا الذین ضل سعیہم فی الحیاۃ الدنیا وہم یحسبون انہم یحسنون صنعا۔ اللہ اکبر، اللہ اکبر۔ یہ عید کا پیغام ہے، یہ قربانی کا پیغام ہے۔ از چھِ أسۍ ماشاء اللہ لٔگمٕتۍ تیٲری کرنہِ، مگر یہِ نہٕ کٲنٛسہِ خیال آسہِ، بہٕ چھُس یہِ قربٲنی کران امہِ موٗجوٗب کہ اسماعیل آو قربان کرنہٕ۔ نہیں، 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 غلط ہے، غلط ہے۔ ہم اس لیے یہ قربانی نہیں کر رہے ہیں کہ ابراہیم نے اسماعیل کو قربان کرنے کے لیے قربان گاہ لے گیا تھا۔ نہیں، غلط ہے۔ أسۍ چھِ یہِ قربٲنی کران، اَسہِ چھُ حُکمِ حضرتِ اللہ۔ ابراہیم سے پوچھو، ابراہیم علیہ الصلوۃ والسلام، ہیا یہِ دِلہِ جگر چھُ، یہِ کرٛہنہٕ ماز چھُ، ہیا یہِ أچھن ہُنٛد گاش چھُ، ہیا ژےٚ دَپیٛاتھ نا ربِ ہب لی من الصالحین۔ ہیا ژٕ اوسُکھ نا 85 ؤری عمر گُزرِتھ، 60 ؤری عمر گُزرِتھ، کیٛازِ آکھ ربس وننہِ؟ ژےٚ دوٚپُتھ نا ربس، اے عرشٕکۍ آنگُن چھُم خٲلی، پرٛٮ۪تھ آنگنس اندر چھِ بچہِ شُبوٕنہِ گِنٛدان، یہِ کھۄن چھُ خٲلی، پرٛٮ۪تھ کٲنٛسہِ ہٕنٛز کھۄن چھِ شُبان، ییٚلہِ تٔمِس بچہٕ سُنٛد ودُن آسان۔ ہا ربا، یہِ ہاجرہ سُنٛد سیٖنہٕ چھُنا التش التش کران، پرٛٮ۪تھ کانٛہہ زٔنۍ موج بٔنِتھ بچس ترٛاوان پنُن وَش، پنُن دۄد دِوان، مگر میٲنۍ ہاجرہ چھِ خٲلی۔ وۄنۍ چھُسے دپان، ربِ ہب لی من الصالحین۔ اے ربا، از سوز تہٕ بے اولادن اولاد، سوز تہٕ بے اولادن اولاد۔ مگر ابراہیم، از کیازِ چھِ لۄکٹہِ جگر نِوان، چھُرِ چھِ اتھس کٮ۪تھ تہٕ شراکھ چھُکھ لاگان اَندِ سٔنٹِس۔ دپان ابراہیم، دپان اتھ منٛز چھم رضا حضرت اللہ۔ بہٕ تہِ چھُم نہٕ دِل مانان، دِل چھُم چھلنی تہٕ غمگیٖن، مگر یہِ چھُم آمُت حُکم عرشہِ پٮ۪ٹھ کرن وول رب العالمین۔ اے اسماعیل، کیازِ چھُکھ گردن دٲرِتھ؟ دپان دارہا نہٕ گردن، بہٕ تہِ بچاوہا پان۔ مگر ییٚلہِ مےٚ وُچھ پیغمبرس چھُ رۄبہٕ سُنٛد حُکُم، مےٚ ترٛوو مول أکِس سایڈس، مےٚ دوٚپُس، ییٚلہِ ژےٚ احکام چھِ آمٕتۍ رۄبہٕ سٕنٛدِ دربارٕ، تیٚلہِ چھُ اسماعیل قربان گژھنہٕ خٲطرٕ تیار، کیازِ اتھ منٛز چھم رضا حضرت اللہ جل جلالہ جل۔ اوے دپان، اے لوکو، تُہۍ پٔرِو محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ وضاحتس لایق۔ قرآنِ مجیدس اندر ییٚلہِ أسۍ پران چھِ، أسۍ دپان اقرا۔ اقرُک معنی گوٚو پٔرِو۔ ییٚلہِ أسۍ قرآن چھِنہ پران، اقرا باسم ربک الذی خلق، پرو، اقرُک معنی چھُ پٔرِو۔ مگر ییٚتھس ووٚن نہٕ رۄبن اقرا، ییٚتھس دوٚپ رۄبن، قل تعالوا اتل، ؤلِو تُہۍ پٔرِو محمد رسول اللہ۔ نہ اقرا ووٚنُن، نہ اتل ووٚنُن۔ اتلُک معنی چھُ بار بار، بار بار تۄہہِ نصیحت وصیت کرٕنۍ۔ یعنی وصیتس منٛز چھو خٲر خٲہی، یہِ خٲر خٲہی ؤنِو تُہۍ رسول اللہ صلی اللہ علیہ وسلم۔ خٲر خٲہی، ما حرم ربکم علیکم، کیٛاہ کیٛاہ چھُ تۄہہِ پٮ۪ٹھ حرام کوٚرمُت پروردگار عالمیٖنن؟ الا تشرکوا بہ شیئا۔ گۄڈٕنیُک چیٖز حرام، یہِ نہٕ شرک کٔرِو در دربارِ حضرتِ، دپان یُتُے یوت نہ، وعقوق الوالدین۔ دوٚیِم حرام چیٖز، یہِ نافرمٲنی کٔرِو مٲلِس ماجہِ، مٲلِس ماجہِ سۭتۍ حسنِ سلوک کرنُک حُکم چھُ کران قرآنِ مجیٖد۔ مٲلِس ماجہِ سۭتۍ نالہٕ موٚت کٔرِتھ پانس تٔمۍ سٕنٛز خدمت کرنُک تربیت چھُ دِوان تۄہہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بٔڑ کِتاب، کیٛاہ کیٛاہ حرام، کیٛاہ کیٛاہ حرام۔ دپان، وبالوالدین ولا تقتلوا اولادکم من املاق۔ بیٚیہِ مہ ٲسِو پنٕنۍ اولاد قتل کران رزقہٕ دادِ، کیازِ رزق سوزن وول چھُ رب العالمین۔ تِم کتھٕ ژھٕنِو ترٛٲوِتھ، یِم دپان ٲسۍ گۄڈٕ ہم دو ہمارے دو، پتہٕ دوٚپ تِمو دو سے معافی ایک ہی کافی۔ یہِ ٲس اصل اسہِ دوٗر راوٕنۍ تمہِ حدیثہٕ نِش، تِمن خام خیٲلی۔ دپان، اے مسلمانن فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، نکاح کٔرِو، اولاد تھٲیِو، یہِ اُمت گژھِ کثیٖر بنٕنۍ۔ یہِ میٲنۍ پتہٕ پتہٕ پکن وٲلۍ گژھن کثیٖر آسٕنۍ در محشر میدان، تاکہِ أسۍ کرو تتہِ قیامت کہِ دۄہ دعویٰ، اے ربا، تمام پیغمبرن اندر چھُ زیادٕ اُمتی رسول کریم صلی اللہ علیہ وسلم۔ مگر ہُمو کٔر کوٗشِش، مُسلماننٕے آو وننہٕ گۄڈٕ ہم دو ہمارے دو، پتہٕ دوٚپ دو سے معافی ایک ہی کافی۔ ہے ووٚنوٕ کیٛازِ؟ ہے حالات چھِنہ سخ، کیٛاہ کرو تس؟ کیٛاہ ونو؟ أڑۍ چھِ نکاح کران، پتہٕ دپان گۄڈٕنِکٮ۪ن دۄن ترٛٮ۪ن ؤرین نہ حظ تھاووٕے، کیٛازِ؟ ہے نہ حظ، وۄنۍ ما چھُس بہٕ کٲمٕے کران، وۄنۍ ما چھُس بہٕ زیننٕے۔ اللہ رب العالمین دپان، نحن نرزقکم و ایاہم۔ ژےٚ چھے پتہ چانہِ کامہِ سۭتۍ چھُ چون شُر کھٮ۪وان، غلط چھُے، غلط، غلط، غلط۔ سانہِ کامہِ سۭتۍ چھِنہٕ سٲنۍ اولاد کھٮ۪وان کینٛہہ، کیٛازِ تِمن چھُ رزق دِنہٕ وول ذاتِ پاکہِ حضرتِ۔ پرٛٮ۪تھ کانٛہہ سُہ انسان یُس دُنیاہس اندر آو، یِنہٕ برٛونٛہہ چھُ تٔمۍ سُنٛد رزقُک بندوبست کران پروردگار۔ یا اس جانور کی طرف دیکھو، یُس پننہِ گونسلہٕ پٮ۪ٹھ صُبحن نِوان، نیران کنہِ ٹھِکانہٕ بغٲر، کُنہِ جایہِ بغٲر، کُنہِ منتخب جایہِ بغٲر، زانٛہہ چھُنہٕ کانٛہہ جانور خٲلی واپس یِوان کھٮ۪نَے۔ یہِ رزق دِنہٕ وول چھُ پروردگار۔ ہے حرام، گۄڈٕ شرک، حرام، مٲلِس ماجہِ نافرمٲنی حرام، قتل اولاد حرام، ولا تقربوا الفواحش ما ظهر منها وما بطن۔ ہاں، بے حیٲیی، سۄ ژوٗرِ پٲٹھۍ ٲسِن یا نٔنۍ پٲٹھۍ ٲسِن، بے حیٲیی حض چھُے حرام کران پروردگار۔ یا رسول اللہ صلی اللہ علیہ۔ نہ حض، وَلہٕ وۄنۍ پٔہرا چھُ شامن، وٕنکٮ۪ن کُس چھُ وٕچھان؟ لاگان ذٔریعہٕ، آلات، یِمو ذٔریعہٕ سٲنۍ فِکر آیہِ چینج کرنہٕ۔ یہِ چھُ الغدوہ الفکریہ، یہِ چھُ فِکر چینج کرنُک غزوہ اصل، کہِ سانٮ۪ن اولادن تام آو ترٛاونہٕ انٹرنیٹ کہِ ذٔریعہٕ، میڈیا کہِ ذٔریعہٕ، پرنٹ میڈیا کہِ ذٔریعہٕ تہٕ باقٕے میڈیا کہِ ذٔریعہٕ آو سانٮ۪ن گرن اندر واتناونہٕ بے حیٲیی تہٕ بے شرمی ہٕنٛدۍ سٲری آلات۔ حالانکہ اَسہِ چھُ اللہ رب العالمینن دوٚپمُت، ولا تقربوا الفواحش ما ظهر وما بطن۔ سُہ ژوٗرِ آسہِ یا نوٚن آسہِ، بے حیٲیو نِش ٲسۍزیو بچاوان پنُن پان۔ ہمارا کام بے حیائی کا کام نہیں تھا۔ حیا، بارہا چھُنہ تۄہہِ بوٗزمُت، حیا دٲری کیٛاہ ٲس؟ عائشہ صدیقہ سے پوچھو رضی اللہ تعالیٰ عنہا، یۄس پننہِ گرِ ودان ٲس، ییٚمۍ چشمو اوٚش ہور تمہِ ساتہٕ ییٚلہِ تٔمۍ بوٗز از دہانِ درفشانِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، قیامت کہِ دۄہ انہِ رب العالمین أکِس بندس بنا پوشاک، یعنی پلوو بغٲر کرٮ۪س کھڑا۔ عائشہ رضی اللہ تعالیٰ عنہا ودان، یا رسول اللہ صلی اللہ علیہ وسلم، تتہِ آسہِ نہ حض مٔہنی تہٕ زنہِ أکسٕے مٲدانس منٛز، أکسٕے جایہِ؟ یہ حیاداری کیا تھی؟ یہ حیاداری کیا تھی؟ کوریو، بۄنہٕ کنہِ میانیو ماجو، میانیو ہمشیرو، بایو، نوجوانو، اپنے حیا کی فکر رکھنے والی عائشہ رضی اللہ تعالیٰ عنہا سے پوچھو۔ وۄنۍ ما اوس مٲدان وُچھمُتُے کٲنٛسہِ؟ حشرُک مٲدان ما اوس لوٚگمُتُے؟ مگر میٲنۍ موج کیٛاہ ونان پننِس خاندارس تہٕ سٲنِس سردارِ عالمس رسول اکرمن صلی اللہ علیہ وسلم؟ ہتہٕ حض تتہِ آسہِ نا مرد تہٕ زنہِ کُنے؟ فرمٲیس، عائشہ، نعم۔ یعنی میٲنِس حیاہس کیٛاہ بنہِ؟ میٲنِس جسمس تہِ ییٚلہِ نہٕ پوشاکٕے آسہِ، فکر کیسی ہے عائشہ رضی اللہ تعالیٰ عنہا؟ اسہِ کیٛاہ گوٚمُت؟ ریکارڈ بوزان نِندٕر پٮ۪وان چھے، ریکارڈ بوٗزِتھ ژٕ بیدار سپدان۔ یہِ کٔمۍ ژےٚ ترٛووُے محبتس، یہِ کٔمۍ ژٕ چووُکھ زہر جوانو۔ ژےٚ آیی فکر چینج کرنہٕ، ژےٚ دوٚپُے ہے، نہ حض، مندرس منٛز کٔرتن کانٛہہ سجدٕ یا مسجد منٛز سجدہ گژھِ کرُن، غلط۔ کس نے کہا ہے؟ کس نے کہا ہے؟ ہم مساجد میں سجدہ اس لیے کر رہے ہیں اللہ کو۔ یہِ چھُ اَسہِ قرآنُک حُکم، یہِ چھُ دیٖن۔ سُہ دیٖن یَتھ رۄبَن دوٚپ، ان الدین عند اللہ الاسلام۔ یہ اس سجدے اور اس سجدے کو ایک بنا کے کہتے ہیں کہ کیا معاشرس منٛز گژھِ کٲمہ کرٕنۍ۔ ہے، غریٖب کوٗڑا گژھِ نکھٕ والٕنۍ۔ اگر عقیٖدٕ غلط آسہِ أکِس اِنسانس، کرور کورِ اگر نکھٕ والہِ یتیٖم، توتہِ چھُس جہنم۔ یہِ چھُس نہٕ بہٕ ونان، عائشہ صدیقہ رضی اللہ تعالیٰ عنہَن کوٚر عرض، یا رسول اللہ، تٔمِس صاحبس متعلق کیٛاہ حض، ییٚمۍ ییٖژٕ کورِ یِم مارنہٕ کڑیایکھ، تِم کرن آزاد۔ فرمٲیس، عائشہ، رٕژٕ کامہِ کرن، مگر رۄبس ما مٔنٛزِن مغفرت، ایمان ما اوٚنُن، کینٛہہ کرٮ۪س نہٕ مغفرت رب ال۔ سب سے پہلے اپنے اللہ کی پہچان، پننِس رب العالمین سٕنٛز معرفت ہیٚچھِنۍ۔ اسہِ آیہِ دوٗر کرنہٕ کمہِ سۭتۍ؟ ؤنِو واللہ العظیم، اگر أسۍ سٲری وۄتھو تھوٚد، پتہٕ پرٛژھو دۄیو ژورو نفرو آسہِ آز صُبحن سورۃ الکہفٕچ تلاوت کٔرمٕژ۔ کیوں؟ دٔپِو، ہے، کٲلۍ کٮ۪تھ پٮ۪ٹھ یِموٕے نہٕ أسۍ یور، ہتا اَتہِ مولوِیَن رٔٹۍ۔ ہو کیا گیا ہے؟ اوے ووٚن، ریکارڈ بوزان نِندٕر پٮ۪وان چھے، ریکارڈ بوٗزِتھ ژٕ بیدار سپدان۔ یہِ کٔمۍ ژےٚ ترٛووُے محبتس، یہِ کٔمۍ ژٕ چووُکھ زہر جوانو۔ دپان خداے کر کر ژٕ رچھنہٕ آمُت، خدا تہٕ رسولے خدا مٔشِتھ گوٚو۔ خداے کٔرِنے نصیب دۄہ دِش مٔشیٖدِ اندر سحر جوانو۔ چھُ ونان، ونان، ونان۔ دپان چھُ ران کل چھے ژےٚ زارِ پنجی نگار وانٕچ شراب خانٕچ۔ یہ شراب صرف پینے والا نہیں ہے، ہر کوئی نشہ ہے۔ بے حیٲیی ہُنٛد نشہٕ ٲسۍ تن، بے شرمی ہُنٛد نشہٕ ٲسۍ تن، نشہ نشہ ہے۔ ہُران کل چھے ژےٚ زارِ پنجی نگار خانٕچ شراب وانٕے، مگر ژٕ پانہٕ پننیو اتھو کھنان چھُکھ شرافتس کِژھ قبر جوانو۔ وہ کامیاب ہوئے۔ یہِ صد مبارک باطلس کیُتھ، ژٕ کیبلن کُن، ژٕ ٹی وِین کُن، ژٕ بے حیٲیی کُن، ژٕ بے شرمی کُن۔ یہِ صد مبارک باطلس کُن، ژٕ کیبلن کُن آورونے۔ أسۍ وَنو نہٕ سارے، واریاہ سانہِ کورِ یِم راتھ کیُتھ ؤتھِتھ آسان قرآنٕچ تلاوت کران، واریاہ گوٚبرِ زانکھ بہٕ، واریاہ میانہِ جگرٕچ تِم کورِ تہٕ کرٛہنہٕ ماز، یِمن اندر ییٚتہِ تہِ نماز پرن واجہِ دیندار کورِ۔ مگر کوریو، میانیو ہمشیرو، بہٕ چھُس تُہنٛد تۄہہِ ہلم دٲرِتھ گُزٲرِش کران، پننِس حیاہس کٔرۍزیو تھپھ، پننِس عصمتس کٔرۍزیو راجدٲری۔ تۄہہِ چھو اُمتٕچ حیا دٲری، تۄہہِ چھو اُمتٕچ عصمت دٲری۔ نوجوان گوٚبریو، کینٛہہ چھُو نہٕ ریکارڈ کامیٲبی، کینٛہہ چھُو نہٕ کنجر کامیٲبی، کینٛہہ چھُو نہٕ بیٹ گِنٛدن وٲلۍ کامیٲبی، کینٛہہ چھُو نہٕ کاربار کرن وٲلۍ۔ تُہنٛدۍ رہبر، تُہنٛدۍ رہنما چھِ اصحاب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تُہنٛز رہبر چھِ فاطمہ الزہرا رضی اللہ تعالیٰ عنہا۔ تُہنٛدۍ کرٛہنہٕ مازٕکۍ شہجار چھِ حسنین۔ تۄہہِ چھُو رہنما رب العالمینن دوٚپمُت، فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ فَقَدِ اهْتَدَوْا۔ تُہۍ چھِو تِم رہبر تہٕ رہنما، سٲنۍ گرٕ کِتھۍ گژھن آسٕنۍ واے۔ مولوی چھُ گۄڈٕ کمزور، رۄبا کر آز سانہِ یِم کمزوری دوٗر۔ رٲتۍ چھُ نیران خبر گیری کرنہِ یارا، ریاض چھُ نظرِ نیران، ریاض چھُ خبر گیری کرنہِ نیران۔ فاروق اعظم رضی اللہ تعالیٰ عنہ دپان، پکان پکان ووت أکِس جایہِ، اما گوش دیُتُن آوازا بوٗزُن، والطور وكتاب مسطور۔ سانٮ۪ن گرن اندر آسہِ ٹی وی چلان، سانٮ۪ن گرن اندر آسہِ بے حیٲیی چلان، سانٮ۪ن گرن اندر آسہِ موبایل چلان، سانٮ۪ن گرن اندر آسہِ کرکٹ میچ چلان، مگر لگہٕ ہا تتھ معاشرس، لگہٕ ہا تتھ شہرس، لگہٕ ہا تتھ کردارس۔ فاروق اعظم چھُ وتہِ پکان، رٲژ چھِ چھٲمٕژ رب العالمینن، اما أنٛدرٕ چھِ آواز نیران، والطور وكتاب مسطور في رق منشور والبيت المعمور والسقف المرفوع۔ فاروق اعظم دپان، بہٕ بیوٗٹھُس تہٕ بوزان چھُس تلاوت۔ أمۍ ییٚلہِ ووت، إن عذاب ربك لواقع ما له من دافع۔ فاروق اعظم دپان، اتٮ۪ن چھُس دِلس دِوان قرار، فاروق صٲبو، کۄس رعایا چھے یِم رٲتۍ راتس پران تلاوت قرآن؟ مگر بیٚیہِ دۄہ چھُ یہِ دپان، او، عذاب چھُ یِنہٕ وول۔ أکِس رٮ۪تس روٗد یہِ آیہِ بوزنہٕ سۭتۍ پننِس گرس اندر بٮ۪مار فاروق اعظم رضی اللہ۔ یہ معاشرہ ہے۔ مگر اسہِ کیٛاہ گوٚو؟ اسہِ دوٚپ، یہِ طرزِ مغرب شکر ژےٚ باسی، ؤلِتھ چھُ اتھ منٛز زہر جوانو۔ یہِ طرزِ صد مبارک باطلس کیُتھ ژٕ قبلن کُن آورونہِ۔ یہِ طرزِ مغرب شکر ژےٚ باسی، ؤلِتھ چھُ اتھ منٛز زہر جوانو۔ ژٕ کیٛاہ اوس؟ مولوی کیٛاہ اوس؟ ژٕ حرمِ کعبُک نثار اوسُکھ، ژٕ حرمِ کعبُک نثار اوسُکھ، شکار سپدیوکھ شراب وانُک۔ خداے کٔرِنے نصیب دۄہدِش مشیدِ اندر سحر جوانو۔ بے حیٲیی نِش بچٲوزیو پنُن پان، کیازِ بے حیٲیی چھُ حرام کٔرمٕژ رب العالمیٖنن۔ حرام کیٛاہ حض؟ قرآن دپان، ولا تقتلوا النفس التي حرم الله إلا بالحق۔ بیٚیہِ کٔرۍزیو نہٕ قتلِ انسانیت۔ انسان سُنٛد قتل چھُ حرام کوٚرمُت رب۔ دپان بیٚیہِ ہانا، ولا تقربوا مال اليتيم۔ یہِ نہٕ یتیٖم سُنٛد مال کھیٚیِو۔ یتیٖم سُنٛد مال چھُ کھیوٚن حرام کران قرآنِ مجیٖد۔ السرقة والكذب والخيانة وأكل الربا والخمر والسحر، یِم سٲری چھِو حرام۔ مختصر کیٛاہ؟ حرام۔ اتق المحارم تكن أعبد الناس۔ ییٚلہِ ژٕ یِمو حرام کامیو نِش بچایکھ پنُن پان، تكن أعبد الناس، بڑٮ۪ن عبادت گزارن اندر لیکھی تہٕ بنایی پروردگار عالمین۔ دوٚیِم وظیفہٕ، یہِ اوس اکھ، اکھ مۄکلو اَسہِ۔ دوٚیِم وظیفہٕ، انشاءاللہ رب العالمین، وَننٕے یوت، مگر وضاحت کرو أسۍ پتہٕ انشاءاللہ عیٖز پتہٕ، انشاءاللہ تعالیٰ، یہِ تھایہِ زِندٕ رب العالمین، کرو ملاقات، پتہٕ کرہوس وضاحت۔ مگر آز دپو دوٚیِم کتھ، اے میانہِ مسلمان، دوٚیِم ابو ہریرہ ول، دوٚیِم وظیفہٕ دی محمد رسول اللہ صلی اللہ علیہ وسلم، وارض بما قسم اللہ لک تکن اغنی الناس۔ یاد تھٲو، یہِ چھِ معیشت رب، غریٖب تھایہِ رب، امیر بنایہِ رب۔ ژٕ کیٛازِ چھُے ملال گژھان؟ ژٕ کیٛازِ چھُکھ حسد تھاوان ہمسایہِ سُنٛد، ہے، ییٚمِس کیٛازِ مکان، مےٚ کیٛازِ؟ یُتھُے ژےٚ دِلن یہِ وۄٹھ کٔرٕے، ژٕ زٲنِتھ زِ چٲنۍ امیٖری گٔے اَمے ساتہٕ ختم۔ ژٕ زٲنِتھ زِ یُتھُے ژٕ حسدن روٚٹُکھ، چانہِ عملس دز۔ ژٕ تھاو ایمان، یہِ وارض بما قسم اللہ لک۔ ژٕ روز رٲضۍ تتھ پٮ۪ٹھ، یہِ تقسیٖم کوٚر پروردگارِ عالمین۔ اتھ پٮ۪ٹھ روز رٲضۍ۔ تکن اغنی الناس، تمام لوٗکو اندر بنایہِ ساروی کھۄتہٕ غنی رب العالمین۔ اللہ اکبر۔ اتھ کۭژاہ وضاحت کرِ انسان۔ ژٕ رزق نِیَکھ، ژٕ نوکری نِیَکھ، ژٕ موزوٗرِ پیشہٕ نِیَکھ۔ اوے فرموو رسول رحمتن صلی اللہ علیہ وسلم، جب معاشرے میں اپنی زندگی گزارو گے، اپنے سے اوپر والے کی طرف مت دیکھو، اپنے سے اوپر والے کی طرف مت دیکھو، اپنے سے نیچے والے کی طرف دیکھو۔ ہے، ژٕ مہٕ وٕچھ ہیٚرِم، ژٕ وٕچھ بۄن کُن، دَپ، رۄبا، مےٚ کھیوٚو، واریاہ آسن صُبحٕچ چاے چیٚیہِ مےٚ، واریاہ آسن تِم یِمو نہٕ صُبحٕچ چاے تہِ آسہِ چٔمژٕ۔ ژٕ روز رٲضۍ، یہِ ہن ژےٚ میلی، ژٕ آس پران الحمدللہ رب العالمین۔ ژٕ آس دعا کران اَمہِ ساتہٕ، ییٚلہِ ژٕ رۄبہٕ سٕنٛدِس تقسیٖمس پٮ۪ٹھ رٲضۍ روزکھ، ژےٚ کری یژھان دِژمٕے أتھۍ تیٖژ برکت، تکُن اغنی الناس۔ ژٕ بنکھ ساروی کھۄتہٕ، ژےٚ بنایی ساروی کھۄتہٕ غنی پروردگار عالمین۔ یہِ چھُے دوٚیِم وظیفہٕ کران بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَمہِ پتہٕ روٗدۍ اَسہِ ترٛےٚ وظیفہٕ انشاء اللہ تعالیٰ۔ کٕم وظیفہٕ؟ یِم نبی علیہ الصلوۃ والسلام فرمٲے، تِمن کرو أسۍ وضاحت انشاء اللہ تعالیٰ عیٖز پتہٕ۔ اللہ رب العالمین دِیِن پٔرِتھ تہٕ بوٗزِتھ عمل کرنُک توفیق۔ وآخر دعوانا ان الحمد للہ رب العالمین۔